گۄڈے نکاح پرن پرنہٕ سۭتۍ کیٛاہ أسۍ چھا واتان پتہٕ رۄخصتی تام کِنہٕ نہ؟ ییٚتہِ یِمو آز کل یتھ دورس منٛز تُہۍ روزان چھُو ییٚتہِ یِمو آز کل گۄڈے تھٲے نا نکاح پٔرِتھ شےٚ رٮ۪تھ برونٛٹھ، آز چھِ اکثر نکاح تِمے تِم چھِنہٕ رۄخصتی تام واتان، تِم برونٛٹھٕے چھِ پیٚوان نکاح کرُن طلاق. وجہ ٲخر وجہ کیاہ چھُ؟ طلاق کتھ پٮ۪ٹھ چھُ گژھان؟ لڑکہٕ مول چھُ دپان نہ حظ بہٕ حظ آیاوُس کورِ مٲلۍ سُنٛد گرٕ، مےٚ حظ وُچھ باتھ روٗم لۄکُٹ. ہاں لڑکہٕ مول چھُ دپان نہ حظ بہٕ ژایاوُس کمرس منٛز مگر مےٚ آو نہٕ اصل پٲٹھۍ آیہِ نہٕ مےٚ تِم پیش ویش کینٛہہ، تتہِ اوس نہٕ تکیہ تہِ سیوٚد کینٛہہ. ییٚتہِ چھُ اِوٕن یُس وۄنۍ لڑکہٕ سٕنٛز موج اللہ تعالیٰ دِیہِ نجات یا کورِ ہٕنٛز موج، کورِ ہٕنٛز موج چھِ دپان پننہِ بٔچی أسۍ کرو وۄنۍ اتہِ نکاح چھُ پٔرِتھ آسان، ییٚلہِ تٔمِس دپان چھِ کیازِ کرو نہٕ، دپان نہ لڑکس چھُ مول موج وۄنۍ لۄکُٹ، ژےٚ پیٚیہِ أمِس واریاہس کالس خدمت کرٕنۍ. أسۍ کتھ دورس منٛز چھِ روزان؟ أسۍ کتھ زمانس سۭتۍ چھُ تعلق تھاوان؟ أمِس بچی پزِ أمۍ سٕنٛدِس مٲلِس ماجہِ خدمت کرٕنۍ، أمِس پزِ یہِ پنُن مول موج سمجھُن. یُس گوٚبرٕ سُنٛد مول موج آسہِ تٔمِس پزِ یہِ پنٕنۍ بچی سمجھٕنۍ، مگر تۄہہِ چھا پتہ یہِ کوٚت تام چھِ أسۍ سمجھان؟ بس نِکہن تام. نِکہن تام چھُ پرٛٮ۪تھ اکھ گوٚبرٕ مول تہٕ گوٚبرٕ موج آسان ونان دز ولا بچا یُکنُے، ولا کورِ میانے یُکنُے، یہِ چھِ أمِس کوٗر کٔرِتھ آسان کران کتھ. مگر ییٚلہِ أمِس یِہوے کوٗر وُنہِ گرٕ چھِ واتان، کوٗر گٔے تبدیٖل وُنہِ نۄشہِ منٛز، وۄنۍ کیاہ بنے یہِ؟ وۄنۍ چھِ یہِ نۄش، وۄنۍ چھِنہٕ یہِ کوٗر کینٛہہ. تَوَے چھِ وٕنکیٚنَس واریاہ بٔچی پَنُن گَرٕ ترٛاونہٕ خٲطرٕ مجبوٗر، تِکیٛازِ تِمن چھُنہٕ اَصٕل پٲٹھۍ تَتہِ رٔویہِ اِختیار گژھان کینٛہہ، تِمن چھُ خانٛدار گاہے لایان، تِمن چھُ درٛوے گاہے کَتھٕ آسان دِوان، تِمن چھِ گاہے باقٕے باقٕے تانہٕ آسان بوزناونہٕ یِوان. ایسا نہیں ہونا چاہیے، اگر یہِ گوٚو تیٚلہِ ما چھُ رِشتہٕ کامیاب. یِمے تعلیٖمات یِمے اِرشادات اوس بوزناوان صحابہ کِرامن محمد رسول اللہ صلی اللہ علیہ وسلم. اللہ تعالیٰ دِیِن تۄہہِ کامیٲبی، رۄب کٔرِنۍ یَتھ رِشتَس منٛز تۄہہِ کامیاب.